ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز پرو أسۍ کٲشرِس منٛز ناوُت، یتھ اُردو پٲٹھۍ اسم ونان چھِ۔ اُردو پٲٹھۍ چھِ ونان اسم، کٲشِر پٲٹھۍ چھِس ونان ناوُت۔ لہذا تھٲیِو خیال، ناوُت کتھ ونو؟ جملس منٛز یُس تہِ ناو ورتاونہٕ یی، سُہ اِنسان سُنٛد آسہِ، جاناوار سُنٛد آسہِ، جانوَر سُنٛد آسہِ، کُنہِ جایہِ ہُنٛد آسہِ یا کُنہِ چیٖزُک آسہِ، تَتھ چھِ ناوُت وَنان۔ یعنی کانٛہہ تہِ ناو یُس أسۍ جُملَس منٛز ورتاوو، چاہے سُہ اِنسان سُنٛد ناو آسہِ، جاناوار سُنٛد ناو آسہِ، جانوَر سُنٛد ناو آسہِ، کُنہِ جایہِ ہُنٛد ناو آسہِ یا کُنہِ چیٖزُک ناو آسہِ، پرٛٮ۪تھ کُنہِ ناوَس چھِ وَنان ناوُت۔ مِثالے، یہِ کہِ مِثالَن کُن وٕچھو أسۍ، تھاوو دھیان۔ محمد اکرم چھُ سبق پران۔ اَتھ جُملَس منٛز چھُ محمد اکرم تہٕ سبق ناوُت۔ محمد اسلم چھُ بَتہٕ کھٮ۪وان۔ اَتھ منٛز چھُ محمد اسلم تہٕ بَتہٕ ناوُت۔ یہِ چھُ چون پھٮ۪رن۔ اَتھ جُملَس منٛز چھُ پھٮ۪رن ناوُت۔ تاجہِ چھِ پَلو چھَلان۔ اَتھ منٛز چھُ تاج تہٕ پَلو ناوُت۔ یِتھ پٲٹھۍ آو یِمَن جُملَن منٛز محمد اکرم، سبق، محمد اسلم، بَتہٕ، پھٮ۪رن، تاج، پَلو ناوٕتۍ۔ لہذا تھٲیِو یِم چیٖزُک تُہۍ خیال۔ انشاءاللہ پگاہ پَرو أسۍ اَمہِ پٮ۪ٹھ برٛونٛٹھ کُن۔ والسلام۔